السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز یُس سون موضوع چھُ گوٚبرو، سُہ چھُ کۄکُر چھُ وَنان۔ یہِ چھِ نظم۔ یہِ چھِ لیٚچھمٕژ محمد ایوب صابر صٲبن، یُس کٲشِر زبانہِ ہُنٛد اکھ مشہوٗر تہٕ نُمایاں شٲعر چھُ، ییٚمۍ شُرٮ۪ن ہٕنٛدِ خٲطرٕ واریاہ کِتاب چھِ لیٚچھمٕژ، شعر سوٚمبرن چھِ لیٚچھمٕژ۔ تہٕ کۄکُر یُس نظم چھُ، کۄکُر چھُ وَنان یُس نظم چھُ، یہِ چھِ مزاحیہ نظم اکھ۔ تہٕ یَتھ منٛز مزاحیہ سۭتۍ سۭتۍ سانہِ خٲطرٕ نصیحت تہِ چھِ۔ گۄڈٕنیُک چھُ اَمِکۍ لفظ معنی۔ گۄڈٕنیُکُے لفظ چھُ مالہِ۔ مالہِ گوٚو صُبحٲے، یِتھ پٲٹھۍ گاش پھُلنُک وقت چھُ آسان۔ ناشاد گوٚو ناخۄش۔ پُشران گوٚو ییٚلہِ أسۍ کانٛہہ چیٖز کٲنٛسہِ پُشران چھِ، کٲنٛسہِ حوالہٕ چھِ کران۔ نعمت گوٚو نعمت، یُس خۄدایَن اَسہِ دِژمٕژ چھِ، أچھ، نَس، کَن، ٲس وغیرہ۔ پھُلان ییٚلہِ مالہِ دِل منٛز چھُم ژَلان شَر، پَران چھُ شوقہٕ سان اللہ اکبر۔ دَپان شٲعر، دَپان ییٚلہِ کۄکُر ہسا چھُ وَنان، دَپان ییٚلہِ ہسا چھُ صُبحُک وقت یِوان، صُبح صادق چھُ یِوان، یِتھ پٲٹھۍ ہسا گاش پھُلان چھُ، تِتھ پٲٹھۍ ہسا چھُ یُس کۄکُر چھُ، یہِ ہسا چھُ شوقہٕ سان کیٛاہ پَران؟ اللہ اکبر۔ کۄکُر چھُ وَنان کہِ مےٚ ہسا چھُ ژَلان دِلہٕ منٛز تمام شر و شروٗر ژَلان مےٚ منٛز۔ تمام یہِ تہِ مےٚ دِلَس منٛز یِم تہِ شر شروٗر چھِ آسان مےٚ دِلَس منٛز، تِم ہسا چھِ ژَلان، تِم ہسا چھِ نیران۔ تہٕ پَتہٕ ہسا چھُس بہٕ کُنہِ شر روٚستُے ہسا چھُس بہٕ کیٛاہ پَران؟ اللہ اکبر، یعنی خۄداے سُنٛد ناو چھُس بہٕ ہٮ۪وان۔ دِیِو لَتھ غفلتس، دِیِو تُج غفلتس، بیدار سپدِو۔ دَپان لُکَن بہٕ چھُس بیدار سپدِو۔ یعنی کۄکُر یُس چھُ، یہِ چھُ لُکَن نصیحت کران، لُکَن چھُ وَنان، دَپان چھُکھ کہِ تُہۍ کٔرِو کٲم، غفلتس دِیِو، یعنی غفلتٕچ نِندٕر یُس تۄہہِ ترٛٲومٕژ ٲسوٕ راتَس، اَتھ دِیِو لَتھ، ؤتھِو بیدار سپدِو، ؤتھِو خۄدایَس برٛونٛہہ کُن گٔژھِو سجدٕ نما، یعنی خۄدایَس برٛونٛہہ کُن کٔرِو سجدٕ۔ مےٚ ما چھُم کانٛہہ اکھا ناشاد کوٚرمُت، مےٚ ما چھُم شرک تل زانٛہہ واد کوٚرمُت۔ یعنی کہِ مےٚ ہسا چھُنہٕ وُنیُک تام کانٛہہ تہِ ناشاد ناخۄش کوٚرمُت کِہیٖنۍ۔ یُس تہِ ہسا مےٚ مارُن چھُ یَژھان، سُہ ہسا چھُ مےٚ ماران۔ بہٕ ہسا چھُس نہٕ شرک تل کَلہٕ تھوٚد تُلان کینٛہہ۔ یعنی بہٕ ہسا چھُس پنٛنِس یُس مٲلِک چھُ، یُس مےٚ ہٮ۪وان چھُ یا یُس مےٚ ماران چھُ، بہٕ چھُس نہٕ زٕہٕنۍ تٔمِس ناخۄش کران۔ کران اعلان چھُس، ؤلۍ ؤلۍ مےٚ مٲرِو، گژھان کورٮ۪ن بہٕ چھُس اَدٕ سۭتۍ وٲرِو۔ یعنی بہٕ ہسا چھُس کیٛاہ کران؟ اعلان چھُس بہٕ کران کہِ مےٚ وٲرِو، ؤلۍ ؤلۍ مٲرِو مےٚ۔ تہٕ کورٮ۪ن کیٛاہ چھُس بہٕ کران؟ کورٮ۪ن چھُس بہٕ گژھان سۭتۍ۔ ییٚلہِ کورِ خانٛدر چھِ کران، پَتہٕ چھِ تِمَن ڈٲلۍ رنٛگ یِوان دِنہٕ، کۄکُر یِوان دِنہٕ، رٔنِتھ دیگہِ منٛز یِوان ڈٲلۍ رنٛگ، تاکہِ تٔمۍ سٕنٛدۍ یِم وٲرِو گَرٕ چھِ، تِم چھِ گژھان خۄش۔ بہٕ چھُس ہر وقتہٕ پُشران پان ذاتَس، مٔرِس منٛز چھُم مےٚ تھاوان رٲتۍ راتَس۔ دَپان کیٛاہ سا چھُس، بہٕ ہسا چھُس خۄدایَس ہر وقتہٕ پان پُشران۔ بہٕ ہسا چھُس نہٕ زانٛہہ تہِ یہِ ڈر تھاوان دِلَس منٛز کِہیٖنۍ۔ مےٚ ہسا چھُ ہمیشہ آسان خۄدایَس کُنُے چھُ آسان مےٚ، خۄداے سٕنٛدِ ذاتہٕ سۭتۍ چھُس پان پُشران۔ بیٚیہِ کیٛاہ چھُس بہٕ کران کٲم، مٔرِس منٛز مےٚ چھِ تھاوان رٲتۍ راتھ، یعنی مےٚ چھِ تھاوان مٔرِس منٛز رٲتۍ راتَس چھِ تھاوان مٔرِس منٛز۔ سَنان چھا کانٛہہ مےٚ کیٛاہ سپدان پانَس، رٔنِتھ رٕژ نعمتا چھُس کُل جہانَس۔ یعنی مےٚ کُن چھا کانٛہہ سَنان کہِ مےٚ کیٛاہ چھُ گژھان پٔنۍ پانَس رٲتۍ راتَس یُس بہٕ مٔرِس منٛز روزان چھُس۔ بیٚیہِ ییٚلہِ بہٕ رٔنِتھ چھُس، رَنان چھُ مےٚ، بہٕ اوسُس کُل جہانَس خٲطرٕ، کُل عالمَس خٲطرٕ، پوٗرٕ دُنیاہَس خٲطرٕ، جہان گوٚو دُنیا، پوٗرٕ دُنیاہَس خٲطرٕ ہسا چھُس بہٕ کیٛاہ، اَکھ نعمتہٕ رنٛگ یِوان پیش کرنہٕ برٛونٛہہ کِنۍ۔ تو گوٚبرا سَمجھَس منٛز؟